آز چھِ سارنٕے نشہٕ کور, یِم چھِ سارے بےٚ خبرٕ. گنٛڈاس ہند پٮ۪ٹھ گنٛڈاس دٔج, یہِ دٔج نِوان تیٖلَس ژٕہِتھ, ہُمِس پٮ۪ٹھ چھُنہٕ کِہینۍ واتان اَتھ کھۄرَس. اَتھ منٛز چھُ باہ بُزرگ روزُن, اَتھ چھِ نٮ۪ماز پانٛژھ پَرنہِ, اَتھ چھِ بیٚیہِ پَنٕنۍ کیٚنٛہہ کٲم آسان سۄ آسان کَرٕنۍ. اَتھ چھِ یِمن شفاعت اللہ تعالیٰ کران. یہِ چھُنہٕ ہٹہٕ مٔٹے وۄتھ لاگ گنٛڈ کَرٕنۍ. آز ٲسۍ برونٛہہ کران کٲم, ہند ٲسۍ یِوان دَگان, تَتھ ٲسۍ تراوان تیٖل گُتُل پَہنَس, پَتہٕ ٲسۍ أمِس بٮ۪مارَس تھاوان یَتھ جایہِ لوٚگمُت اَتھ ٲسۍ تھاوان أمِس پٮ۪ٹھ. اَمہِ پٮ۪ٹھ ٲسۍ گنٛڈان لِفاف, لِفافَس پٮ۪ٹھ دَجنا, یہِ ٲرَکھ اوس روزان أمِس برابر. یہِ اوس نہٕ زینان گنٛڈ وَنٛڈ کَرُن کِہیٖنۍ. علی محمد چوپان, کوچی پورہ, ٹنٛگمرگ, کوچی پورہ, یَتھ علاقَس منٛز فِلحال نَنہِ وانہٕ یہِ اَکُے نَفرا آسان. بہٕ اوسُس تِمَن دۄہَن ترٛیٚمہِ پَران, اَسہِ اوس مول یِمَن دۄہَن یہِ گنٛڈ کَران. أتھۍ سۭتۍ گٔے تَتھ سُہ پرٛابلِم پَہنَس تہٕ سُہ اوس بِسترَس منٛز آسان. أتھۍ سۭتۍ ہیٚچھنووُس بہٕ تٔمۍ یہِ گنٛڈ وَنٛڈ کَرُن. وٕچھ حظ, کٲنٛسہِ آسہِ گۄڈَس, کٲنٛسہِ آسہِ نَرِ, کٲنٛسہِ آسہِ پھیٚکِس, کٲنٛسہِ آسہِ کَمرَس, کٲنٛسہِ آسہِ زیٖرِس, یِمَن چھُ ہٮ۪کان گنٛڈ کٔرِتھ اللہ تعالیٰ سٕنٛز بروسہٕ. جوڑَس پٮ۪ٹھ آسُن أمِس خبردار نَفر سُہ یُس اَتھ جوڑَس پٮ۪ٹھ بیٚیہِ اَنہِ, پَتہٕ تَمہِ طٔریٖقہٕ اَتھ یہِ گنٛڈ وَنٛڈ کَرِ. أڑۍ چھِ پھیران, أڑۍ چھِ لَمان. اَتھ وَنہٕ بہٕ کَتھ, اَتھ اگر وۄنۍ نوٚو کانٛہہ یی, اَتھ چھِ آسان بَدَل چیٖز اَکھ اَتھ گنٛڈ کَرنَس. یَتھ بَنیٛاے نیرِ سُہ لوٚنٛڈ یُس لوٚنٛڈ بےٚ خبرِ محض آسہِ, اللہ تعالیٰ بَچٲیِن أچھ ناپاک آسہِ, سُہ چھِ دورٕ ہیبَل, بہٕ گژھٕ, بہٕ کَرَس مٲلِش, بہٕ کَرَس گنٛڈ, بہٕ کَرَس کیٛاہ تہِ. یِم پرٛٲنۍ ٲسۍ, یِم ٲسۍ اللہ تعالیٰ ہِدایت یِمَن چھِ آسان پیٖر سُنٛدُے تور آرڈَر, اَمے سۭتۍ ہٮ۪کان یِم کٔرِتھ. یہِ چھِنہٕ بےٚ خبر یِتھَے پٲٹھۍ وۄتھو کَرو کٲنٛسہِ گنٛڈا, کَرو سُہ کَرو سُہ, نہ اَتھ تہِ گژھِ رَہبَر. اَسہِ یِتھ پٲٹھۍ نِیِو لٔڑکَن ہٕنٛز دَجرَن اَتھ گنٛڈمٕژ, تھوڑا تھَزِ یِتھَے کٔنۍ زیادٕ کٔرِنۍ کیٚنٛہہ آرزِ طور, مطلب تھپھ کٔرِتھ, یوٗتاہ یہِ کٲنٛسہِ خبردار نِش واتہِ, یوٗتاہ سُہ جوڑ برابر اَنہِ. آز چھِ مہربٲنی, آز چھِ پرٛٮ۪تھ کٲنٛسہِ گاڑِ, آز چھِ تیٖژ دار لَگان کیٚنٛہہ, دَہ مِنَٹ بَنٲو اوٚڑ گٲنٛٹہٕ گٲنٛٹہٕ, یہِ گٲنٛٹہٕ ہیٚکہِ نِبٲیِتھ. کٲنٛسہِ نِیاز آسان کانٛہہ مِثال, سُہ اَنان پُجِس, سُہ پُج اَتھٕ بُتھ چھَلان, یہِ کَران اَتھ کَران زَبان تہٕ وَنان یِمَن چھِ ختمہٕ شریٖف پَرُن یا کانٛہہ چیٖز. آز چھِنہٕ یہِ مانان کیٚنٛہہ تہٕ وۄنۍ زَن اَمہِ حِسابہٕ. تِتھَے پٲٹھۍ چھِ یَتھ اَتھ بُتھ باس ضٲبطہٕ پٲٹھۍ روزُن. آز تھٲے یِمو باتھ روٗم آز ٹٲلٕے ییٚتٮ۪ن, چاہے لۄکٕٹۍ آسَن, بٔڑٕ آسَن, بُزرٕگ آسَن, یِمَن چھِ ہنٛگہٕ منٛگہٕ لَگان دَب, یا لَگہِ بِچٲرِس زیٖرِس, نَتہٕ گۄڈَس, نَتہٕ نَرِ, نَتہٕ کٔر. بیٚیہِ چھِ زیادٕ واتان بایکہِ وٲلۍ, مےٚ نِش واتان یۄس یہِ بایک آسہِ اَکھ یِمہٕ, بیٚیہِ باتھ روٗم وٲلۍ, بیٚیہِ میچ وٲلۍ, یِم ترٛےٚ چھِ زیادٕ کَنٹِنیوٕے, یِم ترٛےٚ چھِ کَنٹِنیوٗ. بایکہِ بایکہِ پٮ۪ٹھ گژھٮ۪س اٮ۪کسِڈنٛٹ, گژھِ باتھ روٗم تہٕ گژھٮ۪س اٮ۪کسِڈنٛٹ, گِنٛدِ میچ تہٕ گژھٮ۪س اٮ۪کسِڈنٛٹ. یِم جِناب چھِ واتان یور. باقٕے یہِ کٔرۍتَن ماگمہِ پٮ۪ٹھَے مولوٗم, یہِ کٔرۍتَن کُنزرٕ پٮ۪ٹھَے مولوٗم, یہِ کٔرۍتَن کُنہِ گامَس گاڑِ منٛز آسہِ کامہِ, مےٚ چھِ فَلٲنۍ جایہِ اَنٛگوَٹ, سُہ ہیٚکہِ وٲتِتھ.